کٲشِرۍ بنوو پنُن پان محتاج۔ آز چھِ منٛدچھان کٲشُر اگر سُہ گرس منٛز دامبُر بنایہِ۔ نوبت چھِ یوٚتَتھ تامَتھ وٲژمٕژ، رِشتس منٛز چھِ یِوان کِچنس منٛز آز نظر دِنہٕ کہِ یِمن ما چھِ گرس منٛز دامبُر۔ حقارت چھِ یِوان سمجھنہٕ ییٚمِس آز کِچنس منٛز دامبُر آسہِ۔ مگر ییٚلہِ أزِچ حالت چھِ وٕچھان، حقارت چھِنہٕ تَمہِ ساتہٕ یِمن لُکن گژھان، ییٚمہِ ساتہٕ یِم وتہِ پٮ۪ٹھ چھِ دورٕ دورٕ آسان کران یہِ گیسہٕ مٔٹ رٹنہٕ خٲطرٕ حض۔ یہِ آسیو تۄہہِ اوترٕ پٮ۪ٹھ حال وٕچھمُت، زٕ زٕ ترٛےٚ ترٛےٚ دۄہ گٔے لوٗکن لٲنہِ منٛز کہِ گیسہٕ مٔٹ رٹہو۔ دورٕ دورٕ ٲسۍ کران زنہِ مٔہنی کہِ گیسہٕ مٔٹ رٹہو۔ یہِ دورٕ دورٕ کرنس، یہِ لٲنہِ منٛز دۄن دۄن ترٛٮ۪ن ترٛٮ۪ن دۄہن بیہنس، امہِ سۭتۍ چھِنہٕ یِمن حقارت گژھان کینٛہہ۔ برونٛہہ کالہِ اوس انسانس سورُے گرسٕے منٛز نیران۔ گرسٕے منٛز اوس أمِس سورُے توٚمُل تہِ نیران۔ گرسٕے منٛز اوس أمِس رننہٕ پاکوَن خٲطرٕ سورُے سامان نیران، لٔکٕر نیران، زیُن نیران، زالُن نیران۔ أمِس ٲس نہٕ آسان کُنہِ چیٖزچی پریشٲنی، اگر کینٛہہ تہِ گژھِ ہے، چاہے وَتھ گژھِ ہے بنٛد، چاہے کینٛہہ تہِ گژھِ ہے بنٛد، أمِس اوس گرس منٛز آسان برابر شٮ۪ن شٮ۪ن ستن ستن رٮ۪تن سُم حض سورُے سٹاک حض موٗجوٗد۔ لیکن آز وٕچھِو، آز چھِنہٕ أمِس گرس منٛز کِہیٖنۍ، آز چھِ یہِ پایہِ پایہِ خٲطرٕ حض محتاج۔ آز چھِ آسان بٔڑۍ بٔڑۍ زٔمیٖندار تہِ، یِمن برونٛہہ کالہِ دۄن دۄن ؤرین سُم اوس دانہِ توٚمُل گرس منٛز نیران، تِم چھِ اَسہِ آسان چندِ وانن پٮ۪ٹھ لٲنن منٛز کھڑا حض ترورٕ ہٮ۪تھ کہِ اَسہِ کر دِنہٕ 5 کِلوٗ توٚمُل۔ زٔمیٖندارو لوگ یہِ تہِ، یُس یِمن دانہِ زٔمیٖن اوس، یتھ منٛز یِمن فصل غذا اوس پانس خٲطرٕ نیران، تتھ لٲج یِمو برٲیی کرٕنۍ، تتھ منٛز لٲگۍ یِمو مکان بناوٕنۍ، دُکانہٕ بناوٕنۍ، اور وٕنکیٚنس چھِ یِم پایہِ پایہِ خٲطرٕ حض ترسان۔ اتھ چیٖزس چھِنہٕ ڈیولپمنٹ حض ونان کینٛہہ کہِ أسۍ کیٛاہ کرو، پنُن زِراعت کرو تباہ اور تمہِ پتہٕ بناوو اتھ منٛز کنسٹرکشن۔ واریاہ چھِ ونان کہِ أسۍ ہسا بناوو باغ اور پتہٕ یِن اسہِ باغس پونٛسہٕ اور پتہٕ ہٮ۪کو أسۍ کینٛہہ تہِ چیٖز مٔلۍ حض ہٮ۪تھ۔ لیکن تُہۍ چھِو وٕچھان، ییٚلہِ پگاہ 10نٕے 15 دۄہن چھِ وتھ گژھان، کرور واد تہٕ اربہٕ وادٕ چھِ پتہٕ یہِ مال حض سڑان۔ کشمیٖر ٲس سۄ اکھ وادی ییٚتہِ اللہ تعالیٰ ہن پرٛٮ۪تھ کینٛہہ اوس بیلنسس منٛز حض بنوومُت، چاہے ییٚتِکۍ باغات ٲسۍ، تِم ٲسۍ أکِس سایڈس حض بیک کران، یعنی سپورٹ کران أکِس اکانمی سایڈس، اور پتہٕ اوس ییٚتہِ دان زٔمیٖن یِم بیٚکِس سایڈس ٲسۍ سپورٹ کران کھٮ۪ن چٮ۪نس یا باقٕے چیٖزس، اور اللہ تعالیٰ ہن اوس ییٚتہِ آب وفوٗر سوٗزمُت یا باقٕے چیٖز۔ غرض یہِ ویلی ٲس اللہ تعالیٰ ہن مالا مال حض کٔرمٕژ پننیو نعمتو سۭتۍ، لیکن کٲشُر بنیٛاو لالچی اور آز چھُ یہِ در در کی ٹھوکریں کھانے پہ یہ آج مجبور ہو رہا ہے اور امیُک ذمہ دار چھِ پانہٕ کٲشُر، ییٚمۍ نہٕ یہِ سمجھ کِہیٖنۍ کہِ بہٕ کتھ جیوگرافِکل ایریاہس منٛز بسان چھُس۔ ییٚتہِ شیٖنہٕ سۭتۍ ہیٚکہِ وَتھ گٔژھِتھ بنٛد، ییٚتہِ روٗدٕ سۭتۍ چھِ ہٮ۪کان وَتھ بنٛد گٔژھِتھ منٛزٕے 10 دۄہَن تہِ، 15 دۄہَن تہِ، یا بیٚیہِ کُنہِ حالاتو سۭتۍ چھِ ہٮ۪کان وَتھ حض بنٛد گٔژھِتھ اور اَمہِ سۭتۍ چھِ پَتہٕ ہٮ۪کان چیٖزَن ہٕنٛز قلت سَپدِتھ۔